السلام علیکم ٹٮ۪ٹھٕ بَچو، سون آزُک سبق چھِ شیٖمہِ جمٲژ دِن بَچَن باپَتھ، مضموٗن چھُ کٲشُر تہٕ موضوٗع چھِ چاٹھ۔ چاٹھ یِتھ پٲٹھۍ تۄہہِ پَتہ آسہِ گوٚو کانٛہہ تِژھ کَتھ یَتھ پٮ۪ٹھ اَسُن یی، یُس ییٚلہِ اِنسان بوزِ پَتہٕ یی اَسُن تَتھ پٮ۪ٹھ، سُہ گوٚو چاٹھ۔ مگر یہِ چاٹھ چھَنہٕ یُتُے یوت آسان کینٛہہ صرف اَسنہٕ باپَتھ، بٔلکہِ چھِ اَتھ منٛز آسان کینٛہہ سبق آموز کَتھ تہِ، کینٛہہ نصیٖحت تہِ۔ اِسلیے پَزِ نہٕ اَسہِ یُس یہِ چاٹھ چھِ ییٚلہِ أسۍ بوزان آسو، اَکھ گوٚو اَسُن گوٚو ٹھیٖکھٕے، مگر تَتھ سۭتۍ سۭتۍ پَزِ اَسہِ تَتھ کَتھِ پٮ۪ٹھ تہِ غور کَرُن، یا یُس کَتھ اَتھ منٛز وَننہٕ آسہِ آمٕژ، یُس نصیٖحت اَتھ منٛز کَرنہٕ آسہِ آمٕژ، تَتھ نصیٖحتَس پٮ۪ٹھ پَزِ عمل تہِ کَرٕنۍ۔ تہٕ بہٕ پَرٕ یہِ، گۄڈنٮ۪تھ چھِ کینٛہہ لفظ اَتھ پٮ۪ٹھ کَنۍ، تِم پَرو تہٕ تمہِ پَتہٕ پَرٕ بہٕ یُس یہِ اَمیُک آزُک موضوٗع سون چھِ یِڈَل، یہِ تہِ پَرو تہٕ پَتہٕ کَرو سَمجھنٕچ کوٗشِش تہِ۔ گۄڈٕ چھِ پٮ۪ٹھ کَنۍ کینٛہہ لفظ دِتھ: یِڈَل، سَب، گُتُل، چھَرا، جَکھ، چور، دۄدَر، چرنٛگ، نوٗج، ترٛوٚپ، مینٛڈ، سالَر، وٕژھ وٕژھ۔ یِم ٲسۍ پٮ۪ٹھ کَنۍ کینٛہہ لفظ، وٕچھو یُس لفظ اَسہِ یَتَتھ یی تَتھ کَرو أسۍ اِنشاءاللہ تَتھ تہِ سَمجھنٕچ کوٗشِش، یا تَمیُک مانہِ وَننٕچ کوٗشِش کَرو تَتھٕے۔ بہٕ پَرٕ یہِ چاٹھ تہٕ تُہۍ تھٲیِو دھیان، پَنٕنۍ کِتاب تھٲیِو پانَس برونٛہہ کَنۍ تہٕ تھٲیِو دھیان، تہٕ پَتہٕ کَرو اِنشاءاللہ سَمجھنٕچ کوٗشِش تہِ۔ یِڈَل، دَپان اَکھ یِڈلا گوٚو اَکہِ دۄہ سالَس، نِچو تُلُن سۭتۍ۔ سَبہِ منٛز ٲسۍ واریاہ جان جان سالَر تہِ۔ ییٚلہِ پَژھٮ۪ن بَتہٕ ترٛووُکھ، یِڈلہٕ سٕنٛدۍ مٔلۍ پٔتھٕر لٔگۍ دۄن ترٛامٮ۪ن۔ سال اوس مَزٕدار، یِڈَل اوس وٕژھ وٕژھ کھٮ۪وان، مٔنٛزۍ مٔنٛزۍ اوس نِچوِس کُن تہِ نظر نظر دِوان۔ یِڈلہٕ سُنٛد نِچو بَتہٕ مینٛڈۍ جوراہ کھٮ۪وان تہٕ پٮ۪ٹھ ترٛیشہِ داما داما چٮ۪وان۔ مول اوسُس نوٗجہِ کَران، مگر سُہ کَتہِ وٕچھ ہے، سُہ اوس یَڈ بَرنَس کُن لوٚگمُت۔ ٲخٕر نِچو کُہُنٛد اوس، بَتہ وَتہ کھٮ۪تھ ییٚلہِ سالَر درٛاے، یِڈلَن لٲے نِچوِس دُدَر تھاپَر تہٕ ووٚننَس: ہیو بٲلا، ژٕ کیٛازِ اوسُکھ بَتہٕ کھٮ۪وان کھٮ۪وان چھَرا ترٛیش چٮ۪وان؟ ترٛیش دامچہِ جایہِ وٲتۍ ہی نہ بَتہٕ میوٚنٛڈ۔ مولہٕ چور چھُکھ، نِچے ووٚنُس وَدان وَدان: ٹاٹھا، مےٚ کَریو نہٕ غلط، ترٛیش چٮ۪نہٕ سۭتۍ ہا چھُ یِڈ منٛز بَتہٕ تہہ بیٚہان تہٕ أتی چھُ گُتُل کھٮ۪نہٕ یِوان۔ یِڈَل مٲلۍ لٲے أمِس بیٛاکھ تھاپَر تہٕ ووٚننَس تاوَن زَدٕ: مےٚ تہِ ؤنۍزِ ہے یہِ ژھل، بہٕ پھاکَے روٗدُس۔ مٲلۍ پٔتھٕر ییٚلہِ گَرٕ وٲتۍ، لٔگۍ یِڈ دادِ سۭتۍ چرنٛگ دِنۍ۔ یِڈلہٕ سٕنٛزِ خانٛدارٮ۪ن وُژھٕکھ: کھیوٕ ییٚلہِ بَلایا، اَدٕ کیٛاہ گَژھو؟ نِچو ووٚتھُس: کَرِ موجی ژھۄپہٕ، اگر ژٕ تہِ سالَس آسہَکھ، وٕنۍکٮ۪س آسہَکھ ژٕ تہِ چرنٛگان۔ یہِ اوس یُس یہِ آزُک موضوٗع یا ذیلی موضوٗع یُس آزُک سون اوس یِڈَل، یہِ اوس پوٚر مےٚ تہٕ اُمید تۄہہِ آسہِ سَمٕجھ آمُت۔ اَتھ منٛز چھِ کینٛہہ لفظ دِتھ، تِم چھِ اَتھ چھِ تُہٕنٛزِ کِتابہِ منٛز تہِ پَتہٕ جواب یِم مٲنی تِمُک دِتھ، تہٕ مگر بہٕ تہِ وَنہٕ تۄہہِ: یِڈَل گوٚو زیادٕ کھٮ۪نہٕ وول، یُس زیادٕ کھٮ۪تھ کیٛاہ آسہِ کَران تَتھ چھِ وَنان یِڈَل۔ سَب، سالرَن ہٕنٛز جماعت، سَب، ییٚلہِ بَتہٕ کھٮ۪نہٕ خٲطرٕ بیٚہوان چھِ واریاہ لوٗکھ أکسٕے جایہِ، واریاہ سالَر أکسٕے جایہِ، سالَر گٔے یِم سالَس گٔمٕتۍ آسان، تہٕ تِم ییٚلہِ أکسٕے جایہِ بیٚہن واریاہ، تَتھ چھِ وَنان سَب، ییٚلہِ تِمَن بَتہٕ وَتہٕ ترٛاوان چھِ۔ گُتُل، گُتُل گوٚو سٮ۪ٹھاہ واریاہ، گُتُل گوٚو واریاہ زیادٕ۔ نُج، خۄشمہٕ سان وٕچھُن، دولہٕ نظر ترٛاوٕنۍ، گٔژھ ییٚلہِ دولہٕ وٕچھو، بَڑٕ شرارت سۭتۍ ییٚلہِ وٕچھو، سُہ گوٚو نُج کَرٕنۍ۔ دُدَر، دۄدَر گوٚو دۄگنہٕ طاقتہٕ سان، واریاہ زیادٕ فورسہٕ سان، واریاہ زیادٕ طاقتہٕ سان کانٛہہ کٲم کَرٕنۍ۔ چرنٛگ، چرنٛگ گٔے آرسَر یا ژھرٛٹھ۔ یِم ٲسۍ کینٛہہ لفظ یَتھ منٛز، یِم ٲسۍ پٮ۪ٹھ کَنۍ لفظ پٔرۍ، تِمو منٛز کینٛہہ لفظ یَتھ منٛز یِم آمٕتۍ تہٕ تِمَن ووٚن تَوَے مانے۔ وۄنۍ کَرٕ بہٕ تھوڑا یہِ سَمجھاونٕچ کوٗشِش، اُمید تۄہہِ آسہِ یہِ سَمجھ آمُت تہِ، تَمہِ پَتہٕ تہِ کَرٕ بہٕ بیٚیہِ یہِ سَمجھاونٕچ کوٗشِش۔ دَپان اَکھ یِڈلا گوٚو اَکہِ دۄہ سالَس، دَپان اَکھ یِڈَل اَکھ اوس، یِڈَل تھوٚو مےٚ تہِ ووٚن گوٚو زیادٕ کھٮ۪نہٕ وول، دَپان یہِ گوٚو اَکہِ دۄہ سالَس، نِچو تُلُن سۭتۍ، نِچو تُلُن سۭتۍ۔ کَتہِ ٲسٕکھ دعوت، گٔے دعوتَس تہٕ نِچو تُلُن سۭتۍ۔ سَبہِ منٛز ٲسۍ واریاہ جان جان سالَر تہِ، جان جان مطلب گوٚو واریاہ اَصٕل، واریاہ یِم معاشرَس منٛز بٔڑۍ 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 مٔہنی آسان، تِم ٲسۍ سالَس واریاہ اَصٕل اَصٕل اِنسان ٲسۍ سالَس۔ ییٚلہِ پَژھٮ۪ن بَتہٕ ترٛووُکھ، یِڈلہٕ سٕنٛدۍ مٔلۍ پٔتھٕر لٔگۍ دۄن ترٛامٮ۪ن۔ ییٚلہِ وۄنۍ پَژھٮ۪ن بَتہٕ ترٛووُکھ، یِڈلہٕ سٕنٛدۍ مٔلۍ پٔتھٕر ٲسۍ، اَکھ لوٚگ أکِس ترٛامہِ سۭتۍ بَتہٕ کھٮ۪نۍ، بیٛاکھ لوٚگ بیٚکِس ترٛامہِ سۭتۍ بَتہٕ کھٮ۪نۍ۔
سال اوس مزدار. یُس یہِ دعوت ٲس سۄ ٲس بَڑٕ اَصٕل, بَڑٕ ٹیسٹی, بَڑٕ مَزٕدار دعوت ٲس. یڈل اوس وٕچھ وٕچھ کھٮ۪وان, مٔنٛزۍ مٔنٛزۍ اوس نِچیَس کُن تہِ نظر نظر دِوان. یڈل اوس پانَس کھٮ۪وان مِڈا کھٮ۪وان مِڈا مِڈا, تہٕ مگر مٔنٛزۍ مٔنٛزۍ اوس نِچیَس کُن تہِ نظر نظر دِوان, پَتہٕ نِچو چھا کھٮ۪وان کِنہٕ نہ. یڈلہٕ سُنٛد نِچو اوس بَتہٕ مِنٹ جورا کھٮ۪وان تہٕ پٮ۪ٹھٕ ترٛیش داما داما چٮ۪وان. یُس یہِ یڈلہٕ سُنٛد نِچو اوس, یہِ اوس بَتہٕ مِنٹ جورا کھٮ۪وان چیان پٮ۪ٹھٕ ترٛیش, ہُہ اوس کھٮ۪وان یِتھَے پٲٹھۍ ترٛیش ویچھان بغٲر أمۍ سُنٛد مول. مگر ییٚمۍ سُنٛد یہِ نِچو یُس اوس, یہِ اوس بَرین بَتہٕ مِنٹ جورا پٮ۪ٹھ بَرینَس ترٛیش. مول اوسُس نوٚج کَران, مول اوس أمِس بَڑٕ شرارتہٕ سۭتۍ وٕچھان, بَڑٕ دولہٕ وٕچھان. مگر سُہ کَتہِ وٕچھے, مگر سُہ کَتہِ وٕچھے, مٲلِس کُن اوس نہٕ سَنان سُہ کیٚنٛہہ. سُہ اوس یَڈ بَرنَس کُن لوٚگمُت, ٲخٕر نِچو کُہُنٛد اوس. سُہ اوس لوٚگمُت مَسا سوزان, مےٚ گٔژھ یَڈ یِنۍ بٔرِتھ, مےٚ گٔژھ یَڈ پھُل یِنۍ, تہٕ ٲخٕر نِچو کُہُنٛد اوس. نِچو اوس یڈلہٕ سُنٛدُے, سُہ تہِ اوس یڈلَے. بَتہ وَتہ کھٮ۪تھ ییٚلہِ سالَر درٛاے, یڈنَن لٲے نِچوِس دۄدَر تھاپٕر تہٕ ووٚننَس, دَپان بَتہ وَتہ ییٚلہِ کھیوٚکھ سالَر درٛاے, یہِ یڈَل وُتھ تہٕ لٲیِن نِچِس بَڑٕ طاقتہٕ سان, بَڑٕ دۄگنہٕ طاقتہٕ سان تُجِتھ کٔڑنَس تھَبیٹھ تہٕ ووٚننَس, ہیو بالا ہیٚکھ نالایکہٕ بالہٕ, ژٕ کیٛازِ اوسُکھ بَتہٕ کھٮ۪وان کھٮ۪وان چھَرا ترٛیش چٮ۪وان, ژے بَتہٕ اوسُکھ کھٮ۪وان ژٕ کیٛازِ اوسُکھ ترٛیش چٮ۪وان, ژٕ بَتَے کھیٚزِ ہے. ترٛیشہِ دامچہِ جایہِ وٲتی نا بَتہٕ میوٚنٛڈ, یَتَتھ یَتھ یہِ ترٛیش دام اوسُکھ بَران تَتھ تَتھ وٲتی بَتہٕ میوٚنٛڈ, ژےٚ کَتھ اوسُکھ ترٛیش ترٛیشہِ سۭتۍ یَڈ بَران. مولہٕ چور چھُکھ, دوٚپنَکھ مولہٕ بیکَل چھُکھ ژٕ, مولہٕ ژےٚ چھی نہٕ سَمجھا, مٲلِس ووٚنُس مٲلِس ژےٚ چھی نہٕ سَمجھا وَمجھا یِوان کیٚنٛہہ, ژٕ چھُکھ چور, ژٕ چھُکھ بیکَل. نِچے ووٚنُس وَدان وَدان, نِچے ووٚننَس وَدان وَدان, کیٛازِ ییٚلہِ أمِس دُدار تھَپیار پیوٚو, ٹاٹھا مےٚ کَریو نہٕ غلط, دوٚپنَس مالیا مےٚ کَریو نہٕ غلط کیٚنٛہہ, ترٛیش چٮ۪نہٕ سۭتۍ ہاٹھ چھُ یٔڈ منٛز بَتہٕ تاہ بیٚہان تہٕ أتی چھُ گُتُل کھٮ۪ن یِوان. یوٗتاہ یوٗتاہ اِنسان ترٛیش چٮ۪وان چھِ, بَتہٕ چھِ تاہ تاہ بیٚہوان, بَتَس چھِ تاہ لَگان, پٮ۪ٹھ چھِ لَگان ترٛیش, اَتھ چھِ لَگان تاہ, پَتہٕ کھٮ۪وان بیٚیہِ مِنٹ جورا, پَتہٕ لَگان چھِ بیٚیہِ تاہ, تہٕ أتی چھِ بَتہٕ یِوان سٮ۪ٹھاہ کھٮ۪نہٕ, پَتہٕ چھِ یِوان واریاہ زیادٕ کھٮ۪نہٕ, بَتہٕ چھُ گُتُل یِوان کھٮ۪نہٕ. یڈَل مٲلۍ لٲے أمِس بیٛاکھ تھاپٕر تہٕ ووٚننَس, یُس یڈَل مول اوس یہِ ووت تہٕ دوٚپ لَگونَس بیٛاکھ تھَپیار, کوٚڑنَس بیٛاکھ شاٹا تہٕ ووٚننَس, تاوَن زَدٕ, مےٚ تہِ ؤنۍزِ ہے یہِ ژھل, بٕے پھاکَے روٗدُس, تاوَن زَدٕ, پانہٕ کوٚرُتھ یہِ ژھل, پانہٕ اوسُکھ ترٛیش چٮ۪وان, پَتہٕ اوسُکھ تَتھ تاہ بَتہٕ بیٚہناوان تہٕ بہٕ اوسُس بَتَے یوت کھٮ۪وان, مےٚ تہِ ؤنۍزِ ہے ژٕ یہِ ژھل, بہٕ تہِ کھٮ۪مہٕ ہا أتی سٮ۪ٹھاہ, بہٕ تہِ چٮ۪مہٕ ہا ترٛیش, بہٕ تہِ پَتہٕ بیٚہے بَتہٕ تَتھ تاہ. مٲلۍ پَتھرٕ ییٚلہِ گَرٕ وٲتۍ, یِر دانہِ سۭتۍ لیٚکھ چرٛنٛگ دانہِ, وۄنۍ ییٚلہِ یِم دۄنوے مٲلۍ پَتھرٕ گَرٕ وٲتۍ, یِمو اوسُکھ زیادٕ کھیوٚمُت, کھٮ۪تہٕ کھیوٚو اوسُکھ کوٚرمُت, تَمہِ سۭتۍ کیٛاہ گوٚو, یِر دانہِ سۭتۍ لوٚگ وَٹہٕ وۄٹھ کَرنہِ, وۄنۍ لٔگۍ چرٛنٛگ دِنہِ, وۄنۍ لٔگۍ اَرسَر کَرنہِ, وۄنۍ لٔگۍ ژھرٛٹھ کَرنہِ. یِڈلہٕ سٕنٛز خانٛداری وٕژھٕکھ, یِڈلہٕ سٕنٛز یُس خانٛداری ٲس, تٔمۍ ووٚنَکھ کھیٚوٕ ییٚلہِ بَلایا اَدٕ کیٛاہ گژھو, ییٚلہِ بَلایا کھیٚیو, ییٚلہِ زیادٕ کھیوٚوُ تہٕ اَدٕ کیٛاہ گژھو, یٔڈ دارِ سۭتۍ کٔرِو نہٕ وۄٹوۄٹھ تہٕ اَدٕ کیٛاہ گژھو, کٔرِو نہٕ اَرسَر تہٕ ژھرٛٹھ کٔرِو تہٕ اَدٕ گژھو تہٕ گژھو کیٛاہ. نِچے ووٚنُس, نِچے ووٚننَس واپَس, کَرِ موجی ژھۄپ, کَرِ موجی ژٕ ژھۄپ, اگر ژٕ تہِ سالَس آسَکھ, اگر ژٕ تہِ آیَکھ دعوت کھٮ۪نہِ, اگر ژٕ تہِ آیَکھ سالَس, وٕنۍکٮ۪س آسَکھ ژٕ تہِ چرنٛگان, وٕنۍکٮ۪س آسَکھ ژٕ تہِ چرنٛگ دِوان, وٕنۍکٮ۪نَس آسَکھ ژٕ تہِ چرنٛگان. تہٕ نصیحت چھِ اَسہِ یہِ کیٚنٛہہ یہِ پٔرِتھ میلان کہِ اَسہِ پَزِ نہٕ زیادٕ کھیوٚن کیٚنٛہہ, اَسہِ پَزِ تِژٕے ہن کھیوٚن ییٖژاہ ہن اَسہِ مُنٲسِب آسہِ, ییٖژاہ ہن شرٛپہِ, ییٚمہِ سۭتۍ نہٕ دوٗد وغیرہ کَرِ کیٚنٛہہ, زیادٕ کھٮ۪تھ کھٮ۪ک گژھِ نہٕ کَرُن کیٚنٛہہ, کھٮ۪تھ کھٮ۪کٮ۪ن سۭتۍ چھِ بٮ۪مار تہِ پٮ۪وان تہٕ بیٚیہِ چھِ لُکَن ہٕنٛز نظرِ منٛز تہِ گِران. تہٕ یہِ اوس یُس یِڈَل دٔلیٖل ٲس یہِ پٔر اَسہِ, یا یِڈَل یُس یہِ چاٹ اوس یہِ پوٚر اَسہِ, اَتھ منٛز مےٚ کیٚنٛہہ سوال تُہٕنٛدِ باپَتھ کٔڑمٕتۍ, اُمید چھِ تُہۍ لیٚکھِو یِمَن ہٕنٛدۍ جواب. سوال نمبر اَکھ چھِ, سالَس کُس کُس اوس گوٚمُت, مطلب مٔنٛزۍ زٕ گٔمٕتۍ کُس کُس اوس گوٚمُت. سوال نمبر زٕ, یِڈلہٕ سٕنٛدۍ نِچو کیٛازِ اوس بَتہٕ کھٮ۪وان, یِڈلہٕ سُنٛد نِچو کیٛاہ اوس بَتہٕ کھٮ۪وان کھٮ۪وان کَران. سوال نمبر ترٛےٚ, یِڈَل مٲلۍ کیٛازِ لٲے نِچوِس دوٚیِم تھاپَر. سوال نمبر ژور, یِڈلہٕ سٕنٛدۍ مٲلۍ پَتھٕ ییٚلہِ گَرٕ وٲتۍ, تِم کیٛاہ لٔگۍ یِڈ دادِ سۭتۍ کَرنہِ. تہٕ یہِ اوس آزُک سبق, اُمید تۄہہِ سَمجھ آمُت, تہٕ اِنشاء اللہ گوٚو نٔیِس سبقَس منٛز پَتہٕ بیٚیہِ. آز گٔے ژِہن, شُکریہ, اَسلامُ علیکُم ورحمتُہ اللہ.